بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سٲنۍ أزِچ ریسِپی چھِ پاش تہٕ رازما دال۔ اُمید چھِ تۄہہِ یہِ ویٖڈیو بالکل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈَس تام۔ ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ پٔکِو کَرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ اَسہِ چھِ گۄڈٕنٮ۪تھٕے یَپٲرۍ نِمژٕ پاچہِ، یِم تھایہِ اَسہِ اَصٕل پٲٹھۍ چھٔلِتھ۔ یَپٲرۍ تھوٚو اَسہِ گیسَس پٮ۪ٹھ آب، اَتھ منٛز کَروکھ أسۍ یِم پاچہِ ایڈ۔ یِمَن دِمو أسۍ اَصٕل پٲٹھۍ گرٛٮ۪کھ۔ سیکنڈ نی اَسہِ یَپٲرۍ رازما۔ یِم آسہٕ اَسہِ راتَس تھایمَژٕ آبَس منٛز وَزناونہِ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ پاچَن لٔج اَصٕل پٲٹھۍ گرٛٮ۪کھ اَکھ، اَمہِ پَتہٕ کوٚر اَسہِ گیس بنٛد۔ وۄنۍ کَروکھ أسۍ یِم صاف۔ وۄنۍ تُلو أسۍ یِمَن یِتھ پٲٹھۍ پٮ۪ٹھٕ، کَرو أسۍ یِمَن یہِ اَصٕل پٲٹھۍ صاف۔ تُہۍ ہیٚکِو وٕچھِتھ پٮ۪ٹھ کوٗتاہ چھُ اَتھ یہِ وۄتھان۔ یِم سارے پاچہِ کَروکھ أسۍ یِتھَے پٲٹھۍ اَصٕل پٲٹھۍ صاف۔ سارے پاچہِ مۄکلایہِ اَسہِ صاف کٔرِتھ۔ پریشر کُکرَس منٛز کَروکھ أسۍ یِم بسم اللہ کٔرِتھ اَکہِ اَکہِ ایڈ۔ سیکنڈ کَرو أسۍ یہِ رازما اَتھ منٛز ایڈ، بسم اللہ۔ وۄنۍ کَرو أسۍ اَتھ آب ایڈ۔ آب چھُ اَسہِ اَتھ واریاہ ایڈ کَرُن۔ یِم گژھن رازما اَصٕل پٲٹھۍ سٮ۪ننہِ، پاچہِ تہِ گژھن اَصٕل پٲٹھۍ سافٹ گژھنہِ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز لیٚدرِ چَمچہٕ 2، گرم مسالہ 2 چَمچہٕ، بٲدیان پوڈَر 1 چَمچہٕ، سَبٕز ٲلہٕ اَکھ زٕ ایڈ، نُن چَمچہٕ 2۔ رُہَن تہِ کَروس ایڈ۔ وۄنۍ کَرو أسۍ یہِ مِکس۔ وۄنۍ کَرو أسۍ اَتھ لِڈ بنٛد۔ اَتھ دِمو أسۍ 6 ٹُو 7 وِسلہٕ، یوٚتام یِم پاچہِ اَصٕل پٲٹھۍ سافٹ گژھن۔ ستھ وِسلہٕ بعد کرو أسۍ لِڈ اوپُن۔ وۄنۍ وٕچھو أسۍ پاچہِ تہٕ رازما دال چھا سَنیمژٕ۔ ماشاء اللہ، یِم چھِ اَصٕل پٲٹھۍ سَنیمژٕ۔ یَپٲرۍ لوگ اَسہِ تایہِ منٛز تیٖل۔ أسۍ پیارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ یَپٲرۍ چھُ اَسہِ میٖڈیَم سایِز گَنٛڈٕ اَکھ تھوٚومُت چاپ کٔرِتھ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ گَنٛڈٕ اَتھ منٛز ایڈ۔ گَنٛڈٕ چھُ اَسہِ گولڈن براوُن کَرُن۔ گَنٛڈٕ گوٚو گولڈن براوُن۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز مَرژٕوانٛگَن 2 چَمچہٕ ایڈ۔ کَرو أسۍ یِم اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ کَرو أسۍ یہِ دالہِ ہٕنٛز گرٛیوی اَتھ منٛز ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو اَصٕل پٲٹھۍ وۄنۍ تیار۔ یہِ کَرو أسۍ وۄنۍ پاچَن سۭتۍ ایڈ۔ بسم اللہ۔ وۄنۍ کَرو أسۍ یہِ اَصٕل پٲٹھۍ مِکٕس، تھاوو أسۍ یہِ دانَس پٮ۪ٹھ، یوٚتام اَمِچ گرٛیوی وۄنۍ رِڈیوٗس گژھِ۔ پاچہِ تہٕ رازما دال گژھن اَصٕل پٲٹھۍ تیار۔ وۄنۍ کَرو أسۍ یِم گرما گرم بَتَس سۭتۍ سٔرٕو۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو اَسہِ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔